اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز یُس سبق اَسہِ پَرُن چھُ، یہِ سبق چھُ، اَمہِ سبقُک ناو چھُ، یعنی یہِ چھُ تُہٕنٛزِ ژوٗرمہِ جمٲژ ہٕنٛز کٲشِر کِتابہِ ہُنٛد سبق۔ ٹاٹھیو بچو، سبقُک ناو چھُ وقتٕچ باگنے۔ ٹاٹھیو بچو، یہِ سبق پوٚر اَسہِ پوٗرٕ پٲٹھۍ، پوٗرٕ پٲٹھۍ چھُ پوٚرمُت اَسہِ یہِ، تہٕ اَتھ چھِ اَتھ سبقَس ٲخرَس پٮ۪ٹھ کینٛہہ سوال، یعنی وقتٕچ باگنے۔ اَتھ چھِ سوال کینٛہہ پٔتۍ کِنۍ، یِم ٲخرَس پٮ۪ٹھ سوال چھِ، کینٛہہ سوال تہٕ لفظ دِتھ۔ ؤلِو آز بوزو یِمَن لفظن ہُنٛد معنی تہٕ سوالَن ہُنٛد جواب لیکھو۔ تُہۍ تہِ لیکھِو پنٛنٮ۪ن کاپیَن پٮ۪ٹھ۔ ٹاٹھیو بچو، تُہۍ تھٲیِو غور سبقَس کُن۔ یعنی سبقُک ناو چھُ وقتٕچ باگنے۔ ٹاٹھیو بچو، اَتھ سبقَس چھُ ٲخرَس پٮ۪ٹھ گۄڈٕنیُک سوال، یعنی أکِس گَرِ منٛز کٔژ مٔہۍ چھِ آسان؟ ٹاٹھیو بچو، یہِ آسہِ تۄہہِ پَتہ، یعنی أکِس گَرِ منٛز کٔژ مٔہۍ چھِ آسان؟ اَمیُک جواب چھُ، أکِس گَرِ منٛز چھِ ترٛےٚ مٔہۍ آسان۔ ٹاٹھیو بچو، یہِ جواب تۄہہِ پَتہ، یعنی أکِس گَرِ منٛز چھِ ترٛےٚ مٔہۍ آسان۔ وۄنۍ گوٚو کہِ لیکھُن تَگہِ نہٕ تۄہہِ یہِ کینٛہہ یِتھ پٲٹھۍ، لیکھُن چھُ یِتھ پٲٹھۍ، أکِس گَرِ منٛز چھِ ترٛےٚ مٔہۍ آسان۔ ٹاٹھیو بچو، اَمہِ پَتہٕ چھُ دوٚیِم سوال، اَکھ دۄہ کٔژَن گٲنٛٹَن ہُنٛد چھُ آسان؟ یعنی اَکھ دۄہ کٔژَن گٲنٛٹَن ہُنٛد چھُ آسان؟ ٹاٹھیو بچو، اَتھ چھُ جواب، یعنی اَکھ دۄہ چھُ 12 گٲنٛٹَن ہُنٛد آسان۔ اَکھ دۄہ چھُ 12 گٲنٛٹَن ہُنٛد آسان۔ یعنی أکِس دۄہَس منٛز، پوٗرٕ دۄہَس منٛز چھِ 12 گٲنٛٹہٕ۔ اَتھ چھُ جواب لیکھُن، اَکھ دۄہ چھُ 12 گٲنٛٹَن ہُنٛد آسان۔ تہٕ ٹاٹھیو بچو، اَمہِ پَتہٕ چھُ بیٛاکھ سوال، أکِس ؤرِیَس کٔژ رٮ۪تھ چھِ آسان؟ یعنی أکِس ؤرِیَس، اَکھ ؤری کٔژَن رٮ۪تَن ہُنٛد چھُ آسان؟ سوال چھُ، أکِس ؤرِیَس کٔژ رٮ۪تھ چھِ آسان؟ ٹاٹھیو بچو، جواب چھُ، اَکھ ؤری چھُ 12 رٮ۪تَن ہُنٛد آسان۔ یعنی أکِس ؤرِیَس منٛز چھِ 12 رٮ۪تھ آسان، 12 رٮ۪تَن ہُنٛد چھُ اَکھ ؤری۔ اَتھ لیکھو جواب، اَکھ ؤری چھُ 12 رٮ۪تَن ہُنٛد آسان۔ یعنی تُہۍ لیکھِو پنٛنٮ۪ن کاپین پٮ۪ٹھ صاف صاف یِتھ پٲٹھۍ، اَکھ ؤری چھُ 12 رٮ۪تَن ہُنٛد آسان۔ اَمہِ پَتہٕ چھُ ٹاٹھیو بچو بیٛاکھ سوال، کٔژَن سیکنڈن ہُنٛد چھُ اَکھ مِنٹ آسان؟ یعنی کٔژَن سیکنڈن ہُنٛد چھُ اَکھ مِنٹ آسان؟ ٹاٹھیو بچو، اَتھ چھُ جواب، 60 سیکنڈن ہُنٛد چھُ اَکھ مِنٹ آسان۔ یعنی 60 سیکنڈن ہُنٛد چھُ اَکھ مِنٹ آسان۔ ٹاٹھیو بچو، اَمہِ پَتہٕ چھُ بیٛاکھ سوال، پوٗنٛژِم سوال، کٔژَن مِنٹَن ہُنٛد چھُ اَکھ گھنٹہٕ آسان؟ کٔژَن مِنٹَن ہُنٛد چھُ اَکھ گھنٹہٕ آسان؟ ٹاٹھیو بچو، یعنی ییٚتہِ چھُ وَنُن یِتھ پٲٹھۍ، کٔژَن مِنٹَن ہُنٛد چھُ اَکھ گھنٹہٕ آسان؟ جواب چھُ 60۔ یعنی 60 لیکھُن چھُ یِتھ پٲٹھۍ، 60 مِنٹَن ہُنٛد چھُ اَکھ گھنٹہٕ آسان۔ بیٚیہِ وَنہٕ بہٕ، 60 مِنٹَن ہُنٛد چھُ اَکھ گھنٹہٕ آسان۔ ٹاٹھیو بچو، بیٚیہِ پَرٕ بہٕ یہِ تۄہہِ سوال، یِمَن سوالَن ہُنٛد جواب پَرٕ بہٕ بیٚیہِ۔ یعنی گۄڈٕنیُک سوال چھُ، أکِس گَرِ منٛز کٔژ مٔہۍ چھِ آسان؟ جواب چھُ، أکِس گَرِ منٛز چھِ ترٛےٚ مٔہۍ آسان۔ یِتھَے پٲٹھۍ لیکھِو پنٛنٮ۪ن کاپین پٮ۪ٹھ تُہۍ۔ اَمہِ پَتہٕ چھُ دوٚیِم سوال، اَکھ دۄہ کٔژَن گھنٹَن ہُنٛد چھُ آسان؟ یعنی اَکھ دۄہ چھُ 12 گھنٹَن ہُنٛد آسان۔ اَتھ لیکھِو جواب تُہۍ، اَکھ دۄہ چھُ 12 گھنٹَن ہُنٛد آسان۔ ٹاٹھیو بچو، اَمہِ پَتہٕ چھُ بیٛاکھ سوال، ترٛیٚیِم سوال، أکِس ؤرِیَس کٔژ رٮ۪تھ چھِ آسان؟ جواب چھُ، اَکھ ؤری چھُ 12 رٮ۪تَن ہُنٛد آسان۔ ٹاٹھیو بچو، اَمہِ پَتہٕ چھُ ژوٗرِم سوال، کٔژَن سیکنڈَن ہُنٛد چھُ اَکھ مِنٹ آسان؟ جواب لیکھو اَتھ، 60۔ 60 سیکنڈَن ہُنٛد چھُ اَکھ مِنٹ آسان۔ یعنی یِتھ پٲٹھۍ لیکھِو تُہۍ، 60 سیکنڈَن ہُنٛد چھُ اَکھ مِنٹ آسان۔ اَمہِ پَتہٕ چھُ پوٗنٛژِم سوال، کٔژَن مِنٹَن ہُنٛد چھُ اَکھ گٲنٛٹہٕ آسان؟ یعنی کٔژَن مِنٹَن ہُنٛد چھُ اَکھ گٲنٛٹہٕ آسان؟ ٹاٹھیو بچو، اَتھ لیکھِو تُہۍ جواب، 60 مِنٹَن ہُنٛد چھُ 1 گٲنٛٹہٕ آسان۔ 60 مِنٹَن ہُنٛد چھُ 1 گٲنٛٹہٕ آسان۔ پَتہٕ چھِ ٹاٹھیو بَچو کینٛہہ سوال۔ عیٖسوی رٮ۪تَن ہٕنٛدۍ ناو، یعنی عیٖسوی رٮ۪تَن ہٕنٛدۍ ناو۔ عیٖسوی رٮ۪تَن ہٕنٛدۍ ناو گٔے ٹاٹھیو بَچو یِتھ پٲٹھۍ۔ گۄڈٕنیُک رٮ۪تھ جنؤری، اَمہِ پَتہٕ چھُ فروری، مارٕچ، لیکھُن چھُ یِتھ پٲٹھۍ، یِتھَے پٲٹھۍ لیکھُن پَتہٕ اپریل، پَتہٕ لیکھِو تُہۍ مئی، جوٗن، جُلَے، اگست، ستمبر، اکتوبر، نومبر، دسمبر۔ یعنی عیٖسوی رٮ۪تَن ہٕنٛدۍ ناو چھِ جنؤری، فروری، مارٕچ، اپریل، مے یا مئی پٔرِوس، جوٗن، جُلَے، اگست، ستمبر، اکتوبر، نومبر، دسمبر۔ ٹاٹھیو بچو، اَمہِ پتہٕ چھِ ہِجری رٮ۪تَن ہٕنٛدۍ ناو، یعنی ہِجری رٮ۪تھ کٕم گٔے، ہِجری رٮ۪تھ کٕم گٔے، ہِجری رٮ۪تَن ہٕنٛدۍ ناو چھِ لیکھٕنۍ۔ یِمو ہِجری رٮ۪تَن ہُنٛد گۄڈٕنیُک ناو چھُ محرم، صفر، ربیع الاول، ربیع الثانی، جمادی الاول، جمادی الثانی، پتہٕ گوٚو بیٛاکھ رٮ۪تھ رجب، شعبان، رمضان، شوال، ذی قعد، ذی الحج۔ ٹاٹھیو بچو، یعنی ہِجری رٮ۪تَن ہٕنٛدۍ ناو چھِ یِتھ پٲٹھۍ۔ ہِجری رٮ۪تُک، یِم چھِ اِسلٲمی سالٕکۍ، یعنی اِسلٲمی ؤریِکۍ رٮ۪تھ۔ یعنی گۄڈٕنیُک رٮ۪تھ چھُ، ہِجری رٮ۪تَن ہُنٛد گۄڈٕنیُک رٮ۪تھ چھُ محرم، دوٚیِم گوٚو صفر، ترٛیٚیِم گوٚو ربیع الاول، تہٕ ژوٗرِم گوٚو ربیع الثانی، تہٕ پوٗنٛژِم گوٚو جمادی الاول، شیٚیِم گوٚو جمادی الثانی، سٔتِم گوٚو رجب، ٲٹھِم گوٚو شعبان، نٔیِم گوٚو یَتھ ماہِ رمضان، ماہِ رمضانَس منٛز چھِ روزٕ تھاوان أسۍ۔ اَمہِ پَتہٕ گوٚو شوال، گوٚو 10ہِم رٮ۪تھ، ذی قعد گوٚو 11ہِم رٮ۪تھ، ذی الحج گوٚو 12ہِم رٮ۪تھ۔ یعنی یِم تہِ چھِ 12 رٮ۪تھ۔ محرم، صفر وارٕ تھٲیِو یاد، محرم، صفر، ربیع الاول، ربیع الثانی، جمادی الاول، جمادی الثانی، رجب، شعبان، رمضان، شوال، ذی قعد، ذی الحج۔ ٹاٹھیو بچو، یِم تھٲیِو یاد، لیکھِو پننٮ۪ن کاپین پٮ۪ٹھ، تھٲیِو یاد۔ تَمہِ پتہٕ چھِ ٹاٹھیو بچو لفظ تہٕ معنی، یعنی لفظ ہندسہٕ کیٛاہ گوٚو، شمسی، قمری، عیسوی۔ ہندسہٕ، اَمیُک معنی گوٚو ٹاٹھیو بچو عدد، یعنی ہندسہٕ گوٚو عدد۔ پتہٕ چھُ شمسی۔ شمسی گوٚو سُہ رٮ۪تھ یا ؤری یُس آفتاب کہِ حساب مُطابق آسہِ۔ ٹاٹھیو بچو، یہِ تھٲیِو تُہۍ یاد، یعنی شمسی گوٚو سُہ رٮ۪تھ یا ؤری یُس آفتاب کہِ حساب مُطابق آسہِ۔ قمری گوٚو سُہ رٮ۪تھ یا ؤری یُس زوٗنہِ ہٕنٛدِ حسابہٕ مُطابق آسہِ۔ تہٕ عیسوی گوٚو حضرت عیسیٰ علیہ السلام سٕنٛدِ وقتہٕ پٮ۪ٹھٕ شروٗع کرنہٕ آمُت سنہٕ۔ یِم تھٲیِو یاد، یعنی عیسوی گوٚو حضرت عیسیٰ علیہ السلام سٕنٛدِ وقتہٕ پٮ۪ٹھٕ شروٗع کرنہٕ آمُت سنہٕ۔ ٹاٹھیو بچو، یِم سوال وٕچھِو تۄہہِ، یِم سوال لیکھِو پننٮ۪ن کاپین پٮ۪ٹھ تہٕ کٔرِو یاد، تاکہِ یِنہٕ وٲلۍ اِمتحانَس منٛز گژھن تۄہہِ آسان یِم لیکھُن، یِمَن جواب لیکھُن۔ تہٕ ٹاٹھیو بچو، أزیُک سبق گوٚو یُتُے۔ دِیِو اِجازت، خدا حافظ۔